لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما وفهما. تمام تعریف، حمد و ثنا تس وحدہ لا شریکس کُن حق، ییٚمۍ وحدہ لا شریکن أسۍ مسلمان گرو اندر پٲدٕ کٔرۍ اور بیٚیہِ تھوٚون اَسہِ پٮ۪ٹھ بوٚڑ احسان زِ أسۍ چھِ اُمتی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ ٲسِن لاتعداد درود و سلام، درود و برکات کائنات کِس معلم سردار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ کرٕ تۄہہِ برونٛٹھ کنہِ توحید تہٕ اَمِکۍ اقسام بیان۔ مےٚ چھُ وۄمید تُہۍ بوٗزِو غور سان اور بیٚیہِ کٔرِو اَتھ پٮ۪ٹھ عمل۔ پانی پانی کر گئی مجھ کو قلندر کی یہ بات، پانی پانی کر گئی مجھ کو قلندر کی یہ بات، تو جھکا جب غیر کے آگے نہ تن تیرا نہ من۔ گۄڈٕ وَنہو بہٕ تۄہہِ توحید کیٛاہ گوٚو، توحیدُک لُغوی معنی کیٛاہ چھُ۔ توحیدُک لُغوی معنی چھُ کانٛہہ چیٖز اکھ زانُن تہٕ اکھ مانُن۔ مثال، اللہ تعالیٰ کرن سورۃ الاخلاصس اندر بیان، قل هو الله احد۔ اللہ تعالیٰ چھُ رسول اللہ صلی اللہ علیہ وسلمس کُن حکم دِوان، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ فرمٲیِو یِمن لوٗکن زِ اللہ تعالیٰ چھُ، سُہ چھُ یکتا، اللہ الصمد، اللہ تعالیٰ چھُ بے نیاز۔ معنی گوٚو، سُہ چھُنہٕ کٲنٛسے ہُنٛد محتاج، أسۍ چھِ سٲری تٔمۍ سٕنٛدی محتاج۔ لم یلد ولم یولد، نہ چھُ سُہ کٲنٛسہِ زومُت اور نہ چھُ تٔمِس کانٛہہ زومُت۔ ولم یکن لہ کفوا احد، اور نہ چھُ تٔمِس برابر کانٛہہ۔ اللہ تعالیٰ فرماوان قرآن حکیمس اندر، لیس کمثلہ شیء، تٔمِس ہیوٗ نہ سا چھُ کٕہٕنۍ۔ معنی گوٚو، اللہ تعالیٰ اکھ زانُن تہٕ اکھ مانُن، أتھۍ چھِ وَنان توحید۔ یِم زَن کُفار تہٕ نصارا ٲسۍ، خاص کر نصارا، تِم ٲسۍ دَپان، اللہ تعالیٰ چھُ ترٛٮ۪ن منٛز۔ نَتہٕ چھُ مریم علیہ الصلوۃ والسلام، نَتہٕ چھُ تٔمۍ سُنٛد نیٚچوٗ عیسیٰ علیہ الصلوۃ والسلام، نَتہٕ چھُ جبرائیل علیہ الصلوۃ والسلام۔ یِہُنٛد یہِ عقیٖدٕ رد کرنہٕ خٲطرٕ چھُ اللہ تعالیٰ سورۃ المائدہ 63 آیت مبارکہ کران نازل۔ اللہ تعالیٰ فرماوان، لقد كفر الذين قالوا إن الله ثالث ثلاثة۔ بے شک تِمو لوٗکو کوٚر کفر، یِمو ووٚن زِ اللہ تعالیٰ چھُ ترٛٮ۪ن منٛز۔ بیٚیہِ جایہِ اللہ تعالیٰ فرماوان، ولا تقولوا ثلاثة۔ تُہۍ مہٕ ؤنِو زِ اللہ تعالیٰ چھُ ترٛٮ۪ن منٛز۔ وۄنۍ چھِ اَمِکۍ قٕسم۔ گۄڈٕنیُک قٕسم چھُ توحید ربوبیت۔ توحید ربوبیت گوٚو اللہ تعالیٰ تہٕ تٔمۍ سٕنٛز ذات تہٕ افعالن منٛز اکھ زانُن تہٕ اکھ مانُن۔ مثال، اللہ تعالیٰ چھُ پٲدٕ کرن وول، اللہ تعالیٰ چھُ موت دِنہٕ وول۔ اللہ تعالیٰ فرماوان سورۃ یونسس اندر، آیت نمبر 38، فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تُہۍ زَن یِمن کُفارن پرٛژھِو زِ تۄہہِ کُس چھُو روٗد ترٛاوَن وول، تۄہہِ کُس چھُو رِزق دِنہٕ وول، یِم وَنن ضروٗر تہٕ ضروٗر، فسیقولون اللہ، اللہ تعالیٰ۔ یہِ گوٚو کُفارن ہُنٛد عقیٖدٕ۔ اَسہِ مُسلمانن ہُنٛد عقیٖدٕ کیٛاہ گژھِ آسُن؟ اگر وۄنۍ أسۍ کٲشِر مُسلمانس کُن نظر ترٛاوو، أمِس چھُنہٕ پوٗرٕ یقیٖنٕے آسان زِ اللہ تعالیٰ چھُ روٗد ترٛاوان۔ أمِس چھُنہٕ پوٗرٕ یقیٖنٕے آسان زِ اللہ تعالیٰ چھُ رِزق دِوان۔ اللہ تعالیٰ فرماوان، الحمد للہ رب العالمین۔ تمام تعریف چھِ اللہ تعالیٰ ہس کُن، سارے جہانُک رب چھُ۔ وۄنۍ چھُس بیٛاکھ قٕسم توحید الوہیت۔ توحید الوہیت گوٚو سٲرٕے عبادت چھِ صرف صرف اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ مثال، اگر أسۍ سجدٕ ترٛاوو، یہِ تہِ چھُ اللہ تعالیٰ ہَس برونٛہہ کَنہِ ترٛاوُن۔ اگر أسۍ قربٲنی دِمو، یہِ تہِ چھُ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ اگر أسۍ دُعا منٛگو، یہِ تہِ چھُ اللہ تعالیٰ سٕنٛدِ منٛگو۔ بعض لوٗکھ چھِ اللہ تعالیٰ ہَس ورٲے بیٚین تہِ ناد دِوان۔ یِم سٲنۍ بٲے چھِ اللہ تعالیٰ ہَس ورٲے بیٚین تہِ ناد دِوان۔ خاص کر اولیاء کرامن چھِ یِم ناد دِوان۔ رسول اللہ صلی اللہ علیہ وسلم چھِ یِم ناد دِوان۔ مگر رسول اللہ صلی اللہ علیہ وسلم چھُ فرمومُت، "اذا سألت فاسأل اللہ۔" ییٚلہِ تُہۍ مٔنٛگِو، تُہۍ مٔنٛگِو صرف اللہ تعالیٰ ہَس۔ "وَإِذَا اسْتَعَنْتَ فَاسْتَعِنْ بِاللَّهِ۔" ییٚلہِ تُہۍ مدد تہِ آسِو منٛگان، تُہۍ مٔنٛگِو صرف سچ اللہ تعالیٰ ہَس۔ اللہ تعالیٰ فرماوان، "إِيَّاكَ نَعْبُدُ وَإِيَّاكَ نَسْتَعِينُ۔" أسۍ چھِ چٲنی عبادت کران اور ژےٚ چھِ مدد تہِ منٛگان۔ اتھ آیتِ کریمس منٛز چھُ أکِس مسلمانس تہٕ رۄبس منٛز اکھ عہد پیمان زِ اکھ مسلمان گژھِ نہٕ اللہ تعالیٰ ہس ورٲے کٲنٛسے تہِ منٛگُن۔ وۄنۍ چھُس بیٛاکھ قٕسم توحید اسماء و صفات۔ توحید اسماء و صفات مطلب چھُ اللہ تعالیٰ ہن یِم قرآن حکیمس اندر پنٕنۍ ناو تہٕ صفات بیان کٔرۍ، یِتھے کٲٹھۍ کٔر رسول اللہ صلی اللہ علیہ وسلم تہِ اللہ تعالیٰ سٕنٛدۍ ناو تہٕ صفات بیان۔ یِہِنٛز چھِ تصدیٖق کرٕنۍ۔ تصدیٖق کرُن مطلب گوٚو یِم چھِ مانٕنۍ اور بیٚیہِ چھِنہٕ یِمن مخلوٗقس سۭتۍ تشبیٖہ دِنۍ کینٛہہ۔ تشبیٖہ مطلب گوٚو مِلاوُن۔ مثال، اللہ تعالیٰ چھُ اکھ صفت غفور، یہِ صفت ہیٚکہِ نہٕ بندس ٲسِتھ کینٛہہ۔ اللہ تعالیٰ چھُ اکھ صفت رحمان، یہِ صفت ہیٚکہِ نہٕ بندس ٲسِتھ کینٛہہ۔ اللہ تعالیٰ چھُ اکھ صفت رحیٖم، یہِ صفت ہیٚکہِ نہٕ بندس ٲسِتھ کینٛہہ۔ وۄنۍ زن دپہِ کانٛہہ شخص، رسول اللہ صلی اللہ علیہ وسلم چھُ اکھ صفت رحیٖم۔ رحیٖمُک مطلب چھُ رحم کرن وول۔ بالکل چھُ صحیح، مگر تِہنٛدِ دعوت کہِ ذٔریعہٕ، تِہنٛدِ صحیح تعلیٖمات کہِ ذٔریعہٕ قیامتس تام چھُ نبی رحمت صلی اللہ علیہ وسلم رحمت رحمت۔ بہرحال، اکھ حقیقی مسلمان گژھِ اللہ تعالیٰ سٕے یوت منٛگُن۔ اکھ حقیقی مسلمان گژھِ غم وِزِ تہٕ شادی وِزِ اللہ تعالیٰ ہس پٮ۪ٹھٕے بھروسہٕ تھاوُن۔ اکھ حقیقی مسلمان گژھِ پننِس عقیدس رٲچھ کرُن۔ ٲخرس کرو اللہ تعالیٰ سُنٛد دعا، اللہ تعالیٰ کٔرِن سٲنِس عقیدس رٲچھ۔ اللہ تعالیٰ دِیِن وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ وآخر دعوانا الحمد لله رب العالمين.